سُہ عمل چھو رد. محدثینو کوٚر شرح، یہِ چھُ دۄشوٕنی پٮ۪ٹھ سبق، یُس یہِ عمل کرن وول سُہ تہِ مردوٗد. کتھ تھٲیِو یاد، بدٲیِر چھِ لفظ لۄکُٹ مگر چھُ معنے خاص، عمل کرن وول تہِ مردوٗد، عمل تہِ مردوٗد. در دربار حضرت اللہ أتھۍ ووٚن ربن عاملۃ ناصبۃ تسلا نارن، واریاہ عمل کرن وٲلۍ آسن، یِمن عمل کرن کرن آسہِ نِشان توٚرمُت، کمرس آسہِ کوٚب گوٚمُت، عاملۃ ناصبۃ تسلا نارن، عمل چھکھ مگر امہِ باوجوٗد کرکھ دزوٕنِس نارس دٲخل. پروردگار یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات.